دنیا تہ پگلی یت روز نہ کہیں فرمس تیل کوتا نم فرمس کوتا شی تیل ضرورت فرمس تیل دی خزر آنچ سمت فرمویس اللہ پاک کرنی رحم بس قیامت کے صبح تا وب دن گاس ہے تے اگر یوتا نا بس مالک تیل ون سی کوتا نم یت یعنی کوتا نار کیا چھ شک پائی چھ یتک احوال پائی جہنم چون کوتا نم بتیل فرمویس اخ زر نی اخ زر مطلب کو اخ ایٹم نی یوتا زر شو پائی کچھ ونن معمولی اخ چیز ہس تبس نیر نی سیہن اور تھی نیو حضرت جبرائیل امین علی نبی علیہ الصلوۃ والسلام اللہ پاکرن گڑ کو رکھ زرس اکی زرس ست لٹ چھلک رحمت سے گوت کرس رحمتک دریاوس مز ست لٹ پہ دس نیر سنی کوت یہ دنیا مز یل جبرائیل امین علی نبی علیہ الصلوۃ والسلام نار اون گڈنت یت اکس تھتس پہاڑس پٹھ ووت فرمک سہ پہاڑ تہ پگلیو سہ پہاڑ تہ مکلیو ام تصر سی چھلمت کس لٹ اوسو ست لٹ اوسو چھلمت یتھی پہاڑ تہ پگلیو اتھ ووت دہ تت پہاڑس سہ گو جذب اخ لکڑی مز بیو کنین مز سہ جذب اوے چھ لکڑی تہ نار ہیون تہ کنین تہ نار ہیون کن چھ نہ ٹکراون پان وتہ کیاہ نیرن حظ فرموک یہ نار گو امیک دہ گو جذب لکڑی مز بیو کنین مز جذب اس زر اس یہ تلک نیک واپسی بے دوز قسمت یت کیا رود وی دہ امی دہ اثر یت اس نار چھ دنیا کی تمی دوز کی دہ اثر اور دوز کو دہ تھی کی یہ ست لٹ گو چھولمت آمت سہ زرس چھلنے رحمت ست اور اس انسان وی دوزخس مز وال نی اللہ پاک کران تمس کیا کر تو تصور گھن حظ اس لیے فرموک چیخو پکار کر جہنمی تت اللہ پاک بچین تم جہنم نش اس لیے گھن پریشان تت اس لیے فرمان اس نالائق آس یم صحیح زندگی گزارنے کی ام سی ندا لگان پھر مین ام بندن ون اپوز اپوز ون اس لیے کیا کرس جہنم فرش و فروش کرس ات نار زلس قبری مز اور قبر یس تنگ کر امس بچارس مصیبت آن کتامت یوتھ قبری مز کڑنی توتان مز مصیبت اتھ پریشانی مز اس چیخو پکار کران کرکھ دون اوے فرموک اس دوزخی آن تم سن چیخو پکار بوزان کم بوزان تم سن چیخو پکار بوزان ساری تمام مخلوقات غیر الثقلین انسانوں تو جنات ورائے باقی ساری بوزان حس اوے اکس روایتس مزہ مسلم شریفس مز روایت حضرت رسول اکرم علیہ الصلاۃ والسلام پکان پکان سفرس پکان اونٹنی پہ سوار اونٹنی تج وٹھ کھوس اونٹنی صحابہ کرام فرمو امس اونٹنی کیا گو حضور فرمو امس گو نہ کہیں یمن دون قبرن اس عذاب گسن یمن دون قبرن اس امی چیخو پکار بوز ام اونٹنی اس لیے کھوز سی ام تج وٹھ وتھ رسول پاک علیہ الصلوۃ والسلام تتھن فرموک یمن گو اس نہ بڑی چیز موجب عذاب گسن کیا یم ز گنا کرن اخ اس پیشاب چھکو نش بچن کیا بیاکھ اس چغل خوری کرن یم سن کتھ ہمس ہم سن تہ ہم سن یمس اس لیے فرمو یمن دویم شخصن اس عذاب گسن اس لیے بوز ام اونٹنی اس لیے فرمو ساری مخلوقات چھ بوزن انسانوں تو جنات ورائے فرمو حضرت نبی پاک صلی اللہ علیہ وسلم بہاو ہے انسانن جہنم کا عذاب قبر ہن عذاب فرمو خوف شم پت کرین دم کانسی دفن اس کانس کرین دفن ایک رواج فرمو اگر توئی وشو تی چیز یہ بوشس وشن فرمو جنگلن چلیو تئی جنگلن چلیو یہ دنیا گس وران خان وران گس سور دنیا ساری دمن اس کرو تو کرو کت کت تھی وشن قبر مز کس عذاب گسان یہ دنیا گس وران یہ بس نہ کہیں ساری چلن جنگلن مز یہ قیامت منظر یل قیامت برپا گس انسان کیا گسن مدہوش گسن یم چلن یور جنگلن مز مسن نہ پریشان گمت حس یم چلن جنگلن کن اور جنگلی جانور نیرن تر تمین بستین کن پریشان آسن اس لیے فرمو اگر تہ دوزخ عذاب فکر ترو اگر تہ قبر ہن عذاب فکر ترو دنیا مز روز کہیں ساری چلن جنگلن کن جنگلس مز چلن ساری فرموک یہ دنیا گس تیل وران اس لیے فرموک اکس انسانس مدت واریا گزاری قبر مز واریا زیادہ مدت چھس یا چھس تت راحت نت چھس عذاب یمس راحت آس تمس باس نہ کہین قبر ہن مرن کہین باسس نہ بالکل حس روایتن مز آو اس نماز ہن پابندی آس کران نماز ہن آس زبردست پابندی خاص طور عصرچ پابندی آس کران عصر نماز ہن قرآن پاکن کر تاکید عصرچ حافظو علی الصلوات والصلاۃ الوسطی وقوموا للہ قانتین نمازن حفاظت کرو خصوصا از نماز عصرچ حفاظت کران فرموک اس نماز ہن پابندی آس کران زبردست آس امس نماز ہن شوق اس انتظار آس نماز کران فرموک یتھی مری انسان مود آو قبر مز تراؤن امس یہ نکیرو منکر سوال پرسنے یتھی نکیرو منکر سوال یوت پرسن امس باسہ کہ آفتاب چھ لوسنی ہو لوگ یہ بین ہو تھوڑا ترو جائرس میں سوال جواب گئی پتہ گوڑ دی میں اثر نماز کیا اثر ونیا گیسے آفتاب لوس میں گیس پتہ اثر قزا یہ سن نماز ہن پابند فرمو کیا امس دپ خدا صاحب دیو کی اجازت پڑھن نماز
یہ لگہِ اللہ اکبر کرن یہ اسہِ اثر نماز پرن روزن کتس ٹائمس انسان ہیکہِ نہٕ تصور کٔرِتھ أمِس کتس ٹائمس قبرِ منٛز البتہ أمِس کیاہ باسہِ یُس نمازن پابندی آسہِ کرن أمِس باسہِ نہٕ کِہینۍ فرما اثر نماز آسہِ أمِس ختم کرنے ہُپٲرۍ پھونکہِ حضرت اسرافیل سور یعنی قیامت گژھِ برکہ أمِس دپن وۄتھ سا قبرِ منٛز وۄتھ سا نیا دپکھ ہے گژھو کوٚت خۄداے سٕنٛدۍ بنٛدٕ قیامت گٔے برپا دوٚپکھ ہے مےٚ نے وٕنۍ ژور رقٲژ تہِ مۄکلایہِ نٮ۪ماز پٔرِتھ تُہۍ کَپٲرۍ چھِو وَنان قیامت گٔے أمِس آسن خبر کۭتیاہ ؤری گٔمٕتۍ لَچھ بٔدی ؤری أتۍ أمِس باسہِ نہٕ کِہیٖنۍ بَس یِہوے ژور رقاژ بقدرٕ یُتُے مُدت باسہِ أمِس بیٚیِس رِوایتَس منٛز فرمُک یُس پاک دَمن آسہِ پاک دَمن زِندگی گُزارٕ جوان اوس عِفت پَسنٛد اوس پاک داغ اوسُس نہٕ لوٚگمُت عزتَس یِمن وۄپرن ژۄپرن کورٮ۪ن پَتہٕ اوس نہٕ کیٚنٛہہ فرمُک ییٚلہِ گُزرِ أمِس چھِ ترٛایَن قبرِ منٛز سوالو جواب گژھِ أمِس أمِس یِیا کھوٗر برونٛٹھ کُنَتھ اکھ خوٗبصوٗرت ہوٗر اکھ تٔمِس آسہِ ہار لٲگِتھ گٔلِس آسہِ تٔمِس ہار لٲگِتھ سُہ أمِس قریٖب قریٖب أمِس لَگہِ خۄش یہِ ہار أمِس مَرَن وٲلِس یہِ ترٛایہِ تٔمِس تھپھ اَتھ ہارَس یُتھُے یہِ تھپھ ہیٚیہِ تَتھ ترٛاوٕنۍ سُہ ژھیٚنہِ سُہ ہار تِم مالہِ پھٔلۍ پیٚیَن بِکھراونہٕ یِن وۄنۍ کوٗتاہ ٹایم لَگہِ مالہِ پھٔلۍ وَٹنَس آز گوٚو 10 مِنَٹ 20 مِنَٹ اوٚڑ گَنٹہٕ البتہ ییٚمِس چھِ تیوٗتاہ مَزٕ فرمُکھ یِم آسن مالہِ پھٔٹی سۄ ہوٗر تہِ لیٚمہِ یہِ تہِ لیٚمہِ یہِ مَرَن وول تہِ یہِ آسہِ تِم جمع کَران تِم مالہِ پھٔلۍ ہُپٲرۍ آسہِ اسرافیلَن سوٗر تہِ پھوٗکمُت أمِس دِوان وۄتھ سا خۄداے سٕنٛدۍ بنٛدٕ یہِ آسہِ وۄنۍ یِمے مالہِ پھٔلۍ یہِ وَٹان یہِ چھُ پاک دَمنٕے صِفت اس لیے فرمُک یُس پاک دَمن زِندگی گُزارِ ییٚمِس جوانَس کانٛہہ کوٗر آسہِ وَرغلاوان پانَس کُنَتھ ذاتو حسبی وَنصبِن یۄس جمال واجِنۍ آسہِ خوٗبصوٗرت آسہِ مالدار آسہِ خاندان واجِنۍ آسہِ سُہ آسہِ أمِس گۄنہٕچ دعوت دِوان یہِ دوٚپمَس ہے بہٕ کَرٕ نہٕ یہِ گۄناہ اِنی اخاف اللہ بہٕ چھے خۄدا صٲبَس کھوژان مےٚ چھُے خۄدا صٲبُن خوف چھُے مےٚ حضوٗرو فرمو پگاہ آسہِ عرشہِ کِس سایَس تَل یہِ جوان کیٛازِ یِم گُزر پاک دامن زِندگی اِسلیے یہِ سورُے راحتُک تہٕ عذابُک دارمدار چھُ قبرِ ہِنٛدۍ سُہ کَتھ پٮ۪ٹھ چھُ آز یَتھ دُنیاہی زِندگی پٮ۪ٹھ ییٖژاہ یہِ صحیح آسہِ تیوٗتاہ چھِ أمِس قبر آرامَس منٛز گُزران اور ییٖژاہ یہِ مُشکِل آسہِ غلط آسہِ تیٖژاہ گژھِ قبر منٛز أمِس عذاب اِسلیے چھُ سورُے دارمدار مُختصر زِندگی پٮ۪ٹھ اگر چھِ یہِ مُختصر چھِ یعنی باقیو اعتبار چھِ مُختصر عالمِ ارواہَس منٛز اوس اِنسان خبر کۭتِس ٹایمَس عالمِ برزخَس منٛز اوس واریاہَس ٹایمَس اور حِسابہٕ کِتاب کِس دۄہَس منٛز اوس واریاہ ٹایمَس تَتہِ ٲسۍ اَکوے دۄہ 50,000 ؤرۍ یَن برابر آسہِ اَکھ دۄہ اِسلیے چھُ البتہ یہِ باقیَن مُقابل چھِ مُختصر البتہ اہم چھِ واریاہ زیادٕ کۭژاہ اہم چھِ باقیَن ہُنٛد سارنٕے ہُنٛد دارمدار چھُ یَتھ زِندگی پٮ۪ٹھ اگر یہِ صحیح چھِ قبر تہِ چھِ صحیح اگر یہِ صحیح چھِ تہٕ حشر نشرو چھُ صحیح اگر یہِ صحیح چھُ تیٚلہِ چھُ اِنسانَس تہِ سٲری مرحل صحیح اگر یَتھ گڑبڑ گوٚو تیٚلہِ چھِ باقٕے سٲری مٔنزِل خراب اور کُنہِ ساتہٕ چھُ اللہ پاک ہاوان تہِ قبرِ ہِنٛدۍ مرحل قبرِ ہُنٛد عذاب اِمام بُخاری علیہ رحمٰن چھُ ادب المفردَس منٛز لیوٗکھمُت فرمو اکھ جوان اوس بُخاراہَس منٛز سُہ اوس زبردست حدیٖث کِتاب اکھ چھِ لیچھمٕژ اِمام بُخاریَن اکھ چھُ بُخاری شریٖف تِہِنٛز مشہوٗر بیٚیہِ چھُ بیٛاکھ تِمو لیچھمٕژ تَتھ چھُ ناو الادب المفرد تَتھ منٛز لیکھمو اکھ تِمو رِوایت جمع کٔرمٕژ فرمووُکھ اکھ لٔڑکہٕ اکھ اوس جوان اکھ سُہ اوس یِہوے بدکار گۄناہگار اوس تٔمِس ٲس موج کران دۄہے نصیٖحت گوٚبرِ نافرمٲنی مہٕ کر کینٛہہ خۄداے سٕنٛز نافرمٲنی چھِ باز سُہ اوس تٔمِس لیکھ آسان کران کیاہ اوسُس دَپان تِمن اوسُس کھر سٕنٛدۍ پٲٹھۍ چھےٚ کرٛٮ۪کہٕ آسان دِوان یِتھ پٲٹھۍ کھر چھُ ٹانٛگ دِوان تِتھٕے پٲٹھۍ چھےٚ کرٛٮ۪کہٕ دِوان ییٚلہِ تہِ سۄ نصیٖحت کٔرِتھ سُہ اوسُس یورٕ دَپان یی کھر سٕنٛدۍ پٲٹھۍ چھےٚ گوڑن آسان ژھۄپہٕ کر فرمُک یُتھُے یہِ موٗد ہر دۄہَس اَصٕر وِزِ قبرِ منٛز اکھ کھر گردن نٮ۪بر نیران یہِ ٲس زٕ ژور ٹانٛگہٕ دِوان تہٕ بیٚیہِ ٲس واپَس وَسان زٕ ژور ٹانٛگہٕ دِوان فرمُکھ ہر دۄہَس گژھان یہِ أمِس یہِ اللہ پاکن أمۍ سٕنٛز شکٕل کَتھ منٛز کٔرٕکھ تبدیٖل تۄہہِ وا سَمجھ حظ کھر سٕنٛز شکلہِ منٛز کٔرٕکھ تبدیٖل اس لیے فرمُکھ یُس جہنم یہِ چھُنہٕ سہل کَتھ سہل ما چھُ حظ یُس اِنسان صحیح زِندگی گُزٲرِتھ گژھِ تٔمِس چھِ قبرِ منٛز بِلکُل راحت کانٛہہ پریشٲنی چھَنہٕ تٔمِس قبرِ منٛز نہ حظ آرامَس منٛز تہٕ عٲشَس منٛز چھُ تہٕ اَمہِ پَتہٕ یُس سُہ نیرِ اَمہِ قبرِ منٛز دوٗری آسہِ تَران فِکرِ کہِ ییٚمِس پٮ۪ٹھ چھِ آسٲنی تٔمِس آسہِ بُتھ تابنا وجوٗہ یوما عیٖدِن نازِرا کینٛہہ بُتھۍ آسن قیامتٕکِس دۄہَس منٛز یِم خۄش آسن تِم آسن چَمکان البتہ وۄنۍ وجوٗہ یوما عیٖدِن باسیرا تزُن یُف الا بِہا فاقیرا کینٛہہ آسن یِمن پٮ۪ٹھ سیٲیی چھٲمٕژ آسہِ یِمن وَنان چھِ ذِلت آسہِ تِمو آسن چشمہٕ بۄن کُن ترٛامژٕ کیازِ تِمن چھِ پَیی اَسہِ کیاہ چھُ دُنیاہَس منٛز کوٚرمُت ہُمن تہِ چھِ پَیی اس لیے گژھن وۄنۍ نامے اعمال تقسیٖم اکھ زیٖٹھ رِوایت فرمو نبی علیہ الصلوۃ والسلامو فرمو یُتھُے معاشر کِس مٲدانَس منٛز واتن اِنسان یُس مےٚ رِوایت پٮ۪ٹھ خۄطبَس منٛز یُحشر الناسو یوم القیامت حُفاتن عُراتن غُرلا فرمُکھ یِن پگہہ قیامت گژھِ سٲری لُکھ ننٛگے آسن سٲری آسن ننٛگے پَلو وَلو آسن نہٕ کھۄر تہِ آسن ننوورے کَلَس پٮ۪ٹھ تہِ آسہِ نہٕ کِہیٖنۍ غیرِ مختوٗن ختنہٕ رُستٕے آسن ختنہٕ آسہِ نہٕ کٔرِتھ یِتھٕے پٲٹھۍ یِتھ پٲٹھۍ ماجہِ نِش شِکمہٕ منٛز چھُ بَچہِ نیران یِتھٕے پٲٹھۍ آسہِ سُہ کھۄرنُنُے ننٛگے آسہِ اور ختنہٕ تہِ آسہِ نہٕ کٔرِتھ کینٛہہ
حضرت عائشہ صدیقہ گئی کہ پریشان فرمس حضرت یا رسول اللہ صلی اللہ علیہ وسلم تم دو پگہ منچن قیامتس مز یتھ ساری انسان تو مستورات مرد آن یکوٹے دے ننگے پکن تت حض منچن ینظر بعضهم الی بعض تم آز وچن بعض بس بعض کن مرد وچن مستورات کن مستورات وچن تت حض منچن حضور فرمس عائشہ تم دو کمس آس فرصت الامر یومئذ اشد تمس معاملہ آس واریاہ زیادہ سخت کانس آس نہ فرصت سوچا ہمس اور تمس آس نہ پنی حالچ تہ پائے کہ بہ سا ننگے کن پلو چھم لگت یوتا آس معاملہ سخت واتن معاشر کس مادان ہانکن یعنی دونا یعنی معاشر کس مادان مز فرموک جہنم یہ ان کت مز معاشر کس مادان وجی یوم اذن بی جہنم جہنم یہ ان کت پاٹ ان سو روایت مز فرمو حضرت نبی پاک علیہ الصلوۃ والسلام فرموک تت آسن ستت سا زنجیر کر ہر اکس زنجیر آس اک فرشت مقرر اور تمس تحت آسن ستت ساس فرشت اکس زنجیر آسن ستت ستت ساس فرشت لمن یم آسن کس زنجیر کرتا ستت ساس زنجیر فرمو انی ان ہاکن ہاکن یہ ان جہنم معاشکرس مادانس مز وہ اس یہ ان یہ ات گھس چیکو پکار یہ دی کرک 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 دی امس یا اللہ یم چان نافرمان آس یمو دنیا مز غفلت کر اختیار انوک انوک آز ہیچناوک سبق تم انوک آس جلدی اور تیوت آس جوش ات غسہ آس جہنمس فرموک تمبر آس لگا نبر یہ نار چھنا بڑکن آز پتہ تمبر تلان سہ فرمک اتھے پاٹھ جہنم تمبر تلان البتہ تمبر کتا بڑ آس یہ قرآن پاکس مز تمچ اخ تمبر آس کا جمالت سفر اخ آسا سرخی مز تیز تصر آس زبردست یعنی فالن فال آس بیے کتا بڑ آس محل خانہ سم آسا تمبر یوتھ محل خان چھنا بوڑ آسان آس یوتھ بڑ بڑ اخ تمبر آس فرمک یہ لگائے معاشر کس مادانس مز تم انسان آسان جمع ساری لگاؤن اخ تمبر نبر یہ کمن آس بہان فرمک یہ دوز کھین کلس بہان یہ اس لیے تھی یہ جہنم چیکو پکار کر اور امس کھس شرارت جہنمس ساری گھن پریشان تر یم تہ معاشر کس مادانس مز لک آن تم دین کرکہ تر کیا دین کرکہ نفسی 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 روایتس مجھ اکثر خطبس من بوزان و یقول ابراہیم صفیح اللہ یوم القیامت یا رب نفسی حضرت آدمس تل کرکھ یا اللہ میون زو حضرت ابراہیم یا رب نفسی حضرت شیس یا رب نفسی حضرت اسماعیل یا رب نفسی بڑ بڑ اول الاعظم پیغمبر آن تم آن کرکہ دون یا رب نفسی یا رب نفسی ولی تمام گناہ گار مز آن خبر تم کی ون تھی ساری دین کرکھ یا رب نفسی یا رب یا اللہ میون زو وہ بہت سوال کران یہ دن پیر صبن تب کیا مسلس روز پہ تک پگہ پہ پتہ پتہ روز بہ پکن ث پانس ست تہ پیغمبر گھن پن امت تک مشت سوائے حضرت نبی علیہ الصلوۃ والسلام بس تہذ پکار اس الگ اخ تم آن یا رب امتی امتی باقی ساری انبیاء ساری اولیاء ساری نیک تو صالحین ساری آن دون کرکہ یا رب نفسی یا رب نفسی کرکہ دین فرموک جہنم مز نین فرشت ترین قسمن ہند فرشت نیرن اخ آن توک ہیت بیاک آس پڑ ہیت اور بیس آس زنجیر یین یم دپن رٹوک مجرم تو نیوک یم دوز کھس مز یم ترائن یمن توک نال اڑین نین بخت کھکڑی جہنمس مز اور اڑین نین اتھے پٹ زنجیر لاگت قرآن پاکس مز وی ولا یوسک وساقہ احد اللہ پاک فرم بہ گنڈن مجرم دوز کھس مز گنڈن بہ یم نمک گنڈت چھنا یل پولیس وال پتہ نیون کس مجرمس تم تمس ہتھ کٹ تراون ہتھ کٹ ترانس نال تہ پکنا روب تہ نی اتھے پٹ البتہ سہ آسن عام ہتھ کٹ فرموک رب گنڈ تت پاٹ پنس مجرمس کانس آس نا پن مجرم تت پاٹ گوندمت صحابہ کر عرض یا رسول اللہ صلی اللہ علیہ وسلم تہ ونتو کت پاٹ گنڈک مجرم فرموک صحابہ تہ چھو پائی فس یپر یس تار کن زد کرن شرمگاہ کن یہ زنجیر نبر کڑ اتھے پاٹ یہ جہنمس کن پکناون زبردست سخت منظر آس البتہ کی آسن حشاش بشاس یمن دشن ساتن مز نامہ اعمال یین دین تم آسن زبردست خوش و اما من اوتی کتابہ بیمین یمن دشن ساتس مز نامہ اعمال یین دین تین دپن ہا او مقرا او کتاب اے معاشر کے مادان کے لوکا وچھو میو نام اعمال بہ گوس کامیاب اخ فرشتی ات تلس تھو اے معاشر کے مادان کے لوکو یہ اس فلانی بن فلانی یعنی فلانی انسان فلانی سن نچو یہ گو کامیاب وہ ناکام گھت زہائی یعنی اصلی کامیابی یہ کامیابی ام پتہ ناکامی دنیا مچھ کامیابی تی ناکامی تہ البتہ سہ کامیابی یم پت اچھ ون قیامت کس دہس یوم الحسرہ یہ حسرت دہ یم ندامت گھس تمہ ہمیشہ خطر ندامت اور یوم الفلاح یہ فلح دہ اس کامیاب گو سہ گو ہمیشہ خطر یوم الحساب یہ حساب دہ یوم الجزا یہ جزا دہ اور اچھ و ناو بزرگن کتاب لچھ تم لکھ نمنمت ناو قیامت کس ناو لکھ تس نمنمت ناو دہ قیامت اس لیے فرم یہ دی کرک یا ہاں ہا او مکرو کتاب یا دیو میون نامہ عمل نظر
فرمایا بہ گوس جنتس مز بہ گوس کامیاب البتہ کامیاب کیا گوس انی ظننت انی ملاکن حساب یا میوس پائی دنیا مز میوس خیال آخرت میوس پائی کہ رب ہے میں حساب اچھنا غفلت چھ گسن یہ ہے کہ آخرت دھیان روزن یہ انسان کیا گس کامیاب ام سن صفت اس امس اس دنیا مز یاد کیا آخرت گھر اس امس یاد امس اس پائی کہ مش ایک سکس عمل حساب مش ایک سکس شاہ حساب دن نوجوان چھ لیف تران پٹھ دپن ناز اس کو شوچھن البتہ یمس باہو زندگی دپن نہ یہ لیف تل چھ مے کس تام وچھن بازرس تم چھ مے کس تامت وچھن این گٹس مز چھ مے کس تام وچھن تنہائی مز چھ مے کس تامت چھنا دپن ناز یہ چھن مے کہن آز بہ کر چھ ملاقات گڑبڑ آن یہ نوجوان دس آز یہ فلانی جائے آج چھ مے کہن یت اگر ایمان تیل مہ ونی یہ کت مز ون تیل کز ہر کو الم یار بی ان اللہ یار الم یا علم بی ان اللہ یار کیا انسانو تہ نا پائے رب ہر کن جائے وچھن تھی یت تہ تھی آسو تچو رب رب وچھن ہر کن جائے وچھن اگر تہ زو تریم چھو رب اگر تہ ترشو ثورم چھو رب اگر تہ پانچ چھو شیم چھو اور یت نہ کہن چھ تچو رب اینا ما کنتم ان اللہ معنا اینا ما کنتم یت تہ تھی تچو رب تس اس تہ انسان تنہا انسان چھ گناہ آسان پسند تیل فحش گناہن مز بدکاری کران چھ بس کن زن اکس بزرگس کو الہام وار بوجھو تہ یہ کت الہام گوس دپس یمن میان بندن ون دپ یل تہ گناہ کران تہ ساری درواز بند کران ساری وب تان دار تان بند کران دپان فلانی گوس نہ وچن کیس یمن میان بندن ون کیا مخلوقو من ساری کھت حقیر بہ باسان میون درواز چھ بند کران یعنی تیل میون درواز بند کران کہ خدا صب گوس نہ وچن ساری دپان مول تہ ثلین ہو ثلین پتہ وجو فلم ہم موج ثلین پتہ وجو بن تہ وتھن تھوت پتہ کر بہ کت البتہ تمہ سات گوس یہ سوچن کہ مے کس تام وچن عظیم ذات چھ مے وچن فلمس یمن میان مخلوقس ون کہ ساری درواز مخلوق بند کرنا پتہ گناہ کران سارو مہ حقیر بہ باسان بہ رب مے تھی چھو گناہ کران مین چھ شرما ورما چھنا یتن تہ انسان گناہ کران تتہ رب آسان ست ام مطلب گو امس احساسا احساسا اس لیے گڈن کام کیا گڈنس یہ احساس پک کر کہ مے ہر کن جائے رب رب وچن رب وچن اور یمس یہ چیز گو حاصل سہ گو کامیاب آ بزرگ اخس تمس کی مریدین یل مرید پک گسان یل تمس استظار گس پود تمس خلافت دن خلافت مطلب گو وہ کی باقین تربیت وہ ان واز ست یعنی مجلس ست یمس ست بہن ست وات باقین لکن نفع چھنا کی آسان تت یمو ست نقصان بیس واتن کانس نش بہن ست نقصان واتن کانس کت ست بیس نقصان البتہ یمس کم بزرگ اعتماد کر دپ یمس دس میں خلافت خلافت مطلب امس پہ اعتماد یمس نش وی یس تی تمس وات فائدہ سو تھجی پایو کا ولی خدا تمس واریہ مرید دین تمس علما تم لکھ تت بڑ بڑ علما تم دکس عام نفس خلافت یعنی اعتماد کور امس پہ ظاہر سہ ان پڑھ بچور تمس پائی کہ خلافت کیا گو باقین لج پائی ہے یمس حضرت و خلافت دزم یعنی یہ ہیک وی بیت باقی یمس ہکن مریدین امس نش یت لکن وات امس نش فائدہ تم گئی پریشان دوپ شاید گو حضرت غلط یا کمی کال گو امس یت اور بیچ یہ عالم والم یہ عام نفر امس کیا بچارس پکنان یہ پیری مریدی کار یم گئی پریشان یمو دوپ وی ونو حضرت تمس کت پہ ہکو ونت یعنی پیرس کت پہ ونو ٹھیک کت پہ کورت اعتماد امس پہ یم گئی امس دس اس بوز اس حضرت خلافت دسم دے ہاں حضرت دت میں اجازت امس بچارس یہ پائے اجازت تصبیحات پڑھنے دن اجازت فلانی دم حضرت فلانی ذکر از کر یہ کر یہ کر تمو دت میں گنڈکی دہ اجازت دے بیت کر امس خدا سنس بیت پائے یہ کیا یہ کیا گو اجازت کیا گو یمو دوپ ہے یہ سمجھا عجیب کت یہ ہکن سمجھ تی وی امس کیا یمو دس ہے ون تم یمو دو کرو کیفیات پہ معلوم کہ یہ کن مقام ووتمت کن حضرت گو غلط فرمس ون تو ٹھیک کیفیت چھ گھن یہ کس کیفیت چھ ٹھیک دیکھے مے کیفیت ویفیت کی مشا پائے کیفیت کیا گوس البتہ بنو تک کت اخن یتھے بہت استنجا کرنے چھ گھن بس منچن اعزاز بن والس سر بس دم رب چھ وچھان رب چھ رب چھ وچھان فرم بس ہاں پور استنجا تک بس جلدی جلدی کران تو یون چھس مش شرم یون حیا ربس یون بس دن سہ رب وچھان یمو دوپ نا یہ امس حاصل اصل یہ چیز اصل چھنا یہ زندگی سے یہ قرآن پاک من وا بد رب حتہ یہ اتی اکل یقین تھی کرو پنس رب سن بندگی کت تام حتہ یہ اتی اکل یقین یوتان یقین یو تھی پک رب سنس ذاتس پہ یقین کہ رب اس وچھان رب اس ست عبادت امی موجود نماز کیا پڑھن ان تعبد اللہ کا ان کا ترا میں بندو عبادت کرو مے کت پہ کر عبادت کا ان کا ترا زن اسو مے وچھان فعلم تکن ترا فعنح یراق اگر یہ کیفیت گھو کی تیل کیا کرزو فعنح یراق تیل کرزو یہ تصور کہ رب مے وچھان عبادت مقصد یہ نماز مزے یوت نیا اچھے نماز مزے یہ دھیان تھا اچھے باسان حضور فرمو نا کہ نماز مز کرزو یہ تصور
تتھ ونو عبادت عبادت چھ نمازی ہوت ہر کان کام یل کریو تم سات گوس آسن استظار کے رب چھ میں وچھان رب چھ میں بیا بزرگ اس تم خلافت ترے دو آو ترے دو بعد جس پنی پیرن خلافت مس نیر سر سگو وہ تو کمالس چ گئی اسلا باقی گئی پریشان دپک نہ اس 10 وری گئی 15 وری گئی یتی چکھ پوٹ جس تم اس تم کر اعتراض پنس پیرس پر نہ اس گو واری ٹائم یتی مے کو امتحان کرو ب بہ ہاو تو یہ کمالس ووتمت کن یہ ات لائق کن کہین یہ کیا باقی اصلاح کر سارے دن کوکر پوت دک نیری یہ دن خش کر یہ دن مر البتہ تتھن مر جن اتن نہ کہیں آس آئی بری دن ساری ان خش کر کوکر پوت مجھے چکت کور تمہیں آج میں کور فلانی کمرس مجھے تیس نہ کہیں وچان ہاں ٹھیک ہے چکت کور نہ کور دیوارس پہ کن تیس نہ کہیں آئی بیا گو مجھے چکت کور تمہیں آج میں کور یہ پشس پہ تیس نا ساروی اس کورمت باقی مرید ساروی اس خش آمت کوکر پوت کر یتھ یہ بند یمس ترے دہ خلافت میلے یا کوکر بو زندہ ہاتھ مس سہ کیا کورس نا دس نا پھرس واریہ طرفات پھیرس بہ البتہ مے نا وچ تس سہ جائے کنہ جائے یتن میں رب اس وچان ہر کن جائے اس رب وچان تو دپیو تتھن مرضی یتن نہ کہیں وچھی تس جائے لبن میں کہیں تس جائے لبن میں وچھو نظر دیو یمس استظار اس لیے عبادتس یہ صفت عبادت ذریعہ گوس ربس قریب گھن امس گوس ہر وقت استظار روزن کہ رب چھ میں گناہ گھس البتہ فوراً ذکر اللہ فوراً اللہ باسن یاد کہ رب چھم وچھان رب چھم وچھان مثال امس فوراً کرک نیرت حضرت یوسف علیہ نبی علیہ الصلاۃ والسلام زلیخا کریو ورغلائن پانس کن تم کیا دیت کیا دوں جواب ول سا مے سن قال حیت لک مس معاذ اللہ قال معاذ اللہ ان ربی سیہدی مس معاذ اللہ خدا سن پناہ بہ ہیک نہیں کرت کیا رب چھم وچھان رب چھم گنچ یتھ انسانس گناہ گھسہ تم بروٹھ سوچ کہ کس تا ذات چھ مے وچ مے دبیا ایک نفرن دبن ہاز مے بد نظری گسن ایک ڈاکٹر صاحب دبن ہاز مے بد سیئر مگو اس ہاز فرمو ناز مے ون تے مے مش موری یم پیشنٹ ویشنٹ یون مے ون تے کیا تیس عملہ بوس بد نظری نش بچن تم کو انسان چھ مے گسن چھنا کس فکر آسن ہاز اس ما چھ یم چیز ہے جب ناز گشتن ام سے کیا گس یہ تر ہچ اپار فکر ام سے کیا گس بد نظری سے کیا گو علماء فرمان اگر اکثر مسلسل سجدہ دون عبادت کرے سجدہ عبادت پت کو نور گس مس حاصل کت حس نور گھس نس دل یس بھرت نور سی مسلسل کرن ژتجی ہندوان عبادت یعنی چلو کوڑ ژتجی تر بادرہ پنہ معبد خان مز نبر عبادت گاہ مز درہ نبر نبر کن پیس کنس غلط نظر کنس کن ژتجی ہندوان نور گو سورے ضائع اکی نظر سی اسلیے سہل کت یہ تم ون ڈاکٹر صاحب دون نظ مون تس تیس عملہ مے کیا ونس مے ڈاکٹر صاحب یتھ پیشنٹ یہ چھ پتہ تھوڑا گھن غلط اراد وتھی اندر ژتجی تمہ سات تصور کرن یمن چشمن پہ کنس چشمہ بس چون علاج یوتھے ژے تصور کرن میانے چشمن میان نظرن ونس ونکس رب سن نظر وچھان مچھ وچھان پن رب اس یوتھے تصور کر دہن پندہن دہن کر پندہ دہ روزن مرضی چھ کن یہ تمس ون بس تمس کرکن تمہیں ودن تتھن تمس بیزی شعر پڑھن کیا شعر جو کرتا ہے تو چھپ کے اہل جہاں سے کوئی دیکھتا ہے تجھے آسمان سے جو کرتا ہے تو سری کرو یار جو کرتا ہے تو چھپ کے اہل جہاں سے کوئی دیکھتا ہے تجھے آسمان سے شنا کس تا وچھن کستان اس لیے یہ تصور کرنا کہ مجھے کس تان وچان مجھے کس تان وچان ہر ہمیشہ تنہا رو دن نہ تنہا چھ مے وچان مجھے کس تان وچان لینف مز ثاؤ نہ کس تان وچان کن جائے ثاؤ تو مجھے کس تان وچان باغس مز گو نہ مجھے کس تامت پتہ ما گئی غلط حس نس کس پہ کر مسلمانس پہ دل کہ بہ کرا گناہ بہ وچھا فلم بہ کرا بدکاری بہ کرا لڑکین ست کلام بہ کت پہ کرو امس نہ پائے کہ یل اندر اللہ پاک سن استظار آس کس مسلمانس گھس مجھے ضرورت گناہ کرنس کہین اللہ پاک سارے استظار حاضر دعا کرو اللہ